اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس 7تھ، سبجکٹ کٲشُر۔ ٹاپک کیٛاہ سا چھُ پران أسۍ؟ لداخ پٮ۪ٹھ چِٹھۍ، یُس پننِس دوستس چھُ لیکھان، گرِکٮ۪ن چھُ لیکھان۔ یہِ چھُ ہمہِ آز پرو أسۍ، چوٗنٛکہِ وقتٕچ کٔمی سببس روٗد اَسہِ راتھ اَڈلیوٚک، لہذا پرو أسۍ ہمیٖز گُمپا چھُ اَتھ منٛز اکھ جاے اکھ، یہِ کتھ جایہِ چھُ واقع؟ ہمیٖز گُمپا چھُ لداخُک اکھ بوٚڑ تہٕ مشہوٗر گُمپا۔ یہِ ہسا چھُ ہمیٖز گُمپا، یہِ ہسا چھُ لداخُک اکھ مشہوٗر مانا ہوا جاے یِوان ماننہٕ۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کِلوٗمیٖٹر دوٗر۔ یُس یہِ لیہہ چھُ لداخ، یعنی لیہہ پٮ۪ٹھ ہسا چھُ 40 کِلوٗمیٖٹر دوٗر أکِس بالہٕ دامنس تل اِستاد، أکِس بالس تل۔ اَتہِ چھِ درجن واد جوٚنٛڈ سوٚمبراونہٕ آمٕتۍ۔ اَتہِ ہسا چھُ یعنی درجن واد، أکِس درجنس منٛز چھِ آسان 12، یعنی أکِس درجن واد جوٚنٛڈ ہسا چھِ سوٚمبراونہٕ آمٕتۍ، یِمن پٮ۪ٹھ تیز رنٛگ کٔرِتھ مہاتما بُدھ سٕنٛز تصویٖر بنٲوِتھ چھُ۔ یِمن جوٚنٛڈن ہسا چھُ تصویٖر، یہِ ہسا رنٛگہٕ دار تصویٖر مہاتما بُدھ سٕنٛز شکل آمٕژ بناونہٕ۔ یِمن جوٚنٛڈن چھِ تھنکا وَنان۔ یِمن جوٚنٛڈن کیٛاہ چھِ وَنان؟ تھنکا۔ ییٚلہِ یہِ تھنکا اِستاد کرنہٕ یِوان، لامہٕ چھِ رنٛگہٕ دار پوشاک لٲگِتھ ڈول وایان وایان اَتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتس منٛز پکان۔ ییٚلہِ یہِ تھنکا اِستاد یعنی کھڑا یی کرنہٕ، لامہٕ چھُ رنٛگہٕ دار پوشاک، یِم ہسا چھِ رنٛگہٕ دار، رنٛگہٕ رنٛگہٕ پوشاک لاگان، پتہٕ چھِ وایان یِم ڈول۔ یِتھ پٲٹھۍ أسۍ تہِ ییٚتہِ خانٛدرو مٔنٛزۍ یہِ ہسا ڈول وایان، مگر یِم لامہٕ چھِ، لامہٕ ہسا چھِ کران کٲم، یِم ہسا چھِ رنٛگہٕ دار پوشاک لاگان۔ اَتھ صوٗرتس منٛز، یعنی اَتھ جلوٗسس پتہٕ پتہٕ پکان۔ جوٗن رٮ۪تس منٛز چھُ اَتہِ بوٚڑ بارٕ مٲلہٕ لگان۔ جوٗن کِس یُس پتھ کُن رٮ۪تھ گوٚو، یعنی آز چھُ جُلاے، جوٗنس منٛز ہسا اوس اَتہِ مٲلہٕ لوٚگمُت، گومپا چھِ یِوان پٲراونہٕ۔ یہِ مٲلہٕ چھُ گُروٗ پدما سمنو سٕنٛدِس زا دۄہس پٮ۪ٹھ لگان۔ دَپان یہِ مٲلہٕ کر چھُ لگان؟ گُروٗ پدما سمنو سٕنٛدِس زایہِ دۄہس، ییٚمہِ زایہِ یہِ زامُت چھُ، تَمہِ کِس بٔرٕتھ ڈے یَس پٮ۪ٹھ۔ ہمیز گُمپا منٛز چھُ بُدھ دھرمٕچ مۄلچن کِتابن ہُنٛد خزانہٕ موٗجوٗد۔ اَتھ گُمپس منٛز موٗجوٗد موٗن چِتر چھُ کُلہِ عالمس منٛز مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستٲدِل ہٕنٛدۍ شاندار نموٗنہٕ۔ اَتھ گُمپاہس منٛز چھُ قرآنِ شریٖفُک اکھ پرٛون